حسین، ژےٚ چھی پتہ، ژٕ چھُکھ العیاذ باللہ، العیاذ باللہ، نارِ جہنم چھُے ژےٚ پیاران۔ حسین، ژٕ آسکھ گۄڈٕنیُک شخص، العیاذ باللہ، یُس پگاہ جہنمس گژھِ۔ ییٚمِس ابن اشعث، یہِ چھُ اشعث ابن قیس سُنٛد فرزند۔ واریاہ بدکار انسان اوس۔ مول تہِ اوسُس بدکار، پانہٕ تہِ اوس بدکار۔ مول تہِ اوسُس ذلیل، پانہٕ تہِ اوس ذلیل۔ محمد ابن اشعث۔ یہِ یِوان، یہِ چھُ سُہ شخص ییٚمۍ مسلم ابن عقیل گرفتار کوٚر۔ یہِ چھُ سُہ شخص ییٚمۍ سٕنٛزِ بیٚنہِ امام حسن علیہ السلامس زہر دیُت۔ محمد ابن اشعث، ناو تھٲیزیو یاد۔ یہِ یِوان امام حسین علیہ السلامس برونٛہہ کُن، دپان چھُس، یا امام علیہ السلام، یژھان چھُس وَنُن، کِتھ کٔنۍ اوسُکھ امام شنٲسی ختم کٔرمٕژ؟ کِتھ کٔنۍ ٲسٕکھ یِمن بنی امیہن کار کوٚرمُت تاکہِ کانٛہہ گژھِ نہٕ امامس پرزناوُن، آلِ علی گژھِ نہٕ پرزناونہٕ یُن کِہیٖنۍ۔ سُہ حسین ییٚمِس پیغمبر وَنہِ حسین منی و انا من الحسین، سُہ حسین ییٚمِس پیغمبر وَنہِ سید الشباب اہل الجنہ، سُہ حسین ییٚمِس پیغمبر وَنہِ یہِ چھُ میانہِ سۭتۍ، بہٕ چھُس أمۍ سٕنٛدِ سۭتۍ۔ سُہ حسین ییٚمِس وَنہِ پیغمبر کہِ یہِ چھُ جنتہٕ کٮ۪ن جوانن ہُنٛد سردار۔ أمِس وَنان یہِ محمد ابن اشعث پلیٖد، دَپان چھُس، حسین، بے شک ژٕ چھُکھ پیغمبر سُنٛد زُر، بے شک ژٕ چھُکھ پیغمبر سُنٛد زُر، مگر ژٕ پوٚکُکھ نہٕ تٔمۍ سٕنٛزِ وَتہِ پٮ۪ٹھ۔ یۄس تٔمۍ سٕنٛز وَتھ ٲس، ژٕ پوٚکُکھ نہٕ تَتھ پٮ۪ٹھ۔ حسین، ژےٚ چھی پتہ، ژٕ چھُکھ العیاذ باللہ، العیاذ باللہ، نارِ جہنم چھُے ژےٚ پیاران۔ حسین، ژےٚ چھی پتہ، العیاذ باللہ، ژٕ گژھکھ جہنمس۔ حسین، ژےٚ چھی پتہ، ژےٚ کوٚرُتھ دیٖنس محمدی صلی اللہ علیہ وآلہ وسلم ہیوٚر پار۔ کُس چھُ وَنان؟ محمد ابن اشعث۔ پانہٕ تہِ پلیٖد اِنسان، مول تہِ پلیٖد اِنسان۔ دَپان چھُ، ژےٚ کوٚرُتھ دیٖنس ہیوٚر پار۔ مےٚ چھُ پتہ، ژٕ چھُکھ پیغمبر سُنٛد فرزند، ولی ژٕ پوٚکُکھ نہٕ تٔمۍ سٕنٛزِ وَتہِ پٮ۪ٹھ کِہیٖنۍ تہِ۔ حسین، ژٕ آسکھ گۄڈٕنیُک شخص، العیاذ باللہ، یُس پگاہ جہنمس گژھِ۔ ییٚمِس حسینس پیغمبر وَنہِ، یہِ چھُ جنتہٕ کٮ۪ن جوانن ہُنٛد سردار، تٔمِس یہِ شخص وَنان، ژٕ گژھکھ پگاہ جہنمس منٛز۔ ییٚمِس امام حسینس پیغمبر وَنہِ، ژٕ چھُکھ جنتہٕ کٮ۪ن جوانن ہُنٛد سردار، تٔمِس یہِ وَنان، ژٕ دَزکھ نارس۔ ییٖژاہ چھےٚ کٲم آمٕژ کرنہٕ۔ امام حسین علیہ السلام پنٕنۍ اَتھٕ تھوٚد تُلان۔ وَنان چھُس، خدایا، أمِس ہاو میٲنۍ عظمت کیٛاہ چھِ ژےٚ نِش۔ خدایا، أمِس ہاو ژےٚ کوٗتاہ چھُسے بہٕ ٹوٹھ۔ خدایا، أمِس ہاو ژےٚ نِش کوٗتاہ چھُ امام حسین بالا۔ یہِ شخص محمد ابن اشعث صُبحٲے وۄتھان طہارت کرنہِ گژھان سایڈس۔ اتھ نسا أمِس سۄرُپھ یِوان، سُہ أمِس ٹۄپھ دِوان۔ تا آخر یہِ نہٕ ہٮ۪کان جنگس منٛز شرکت کٔرِتھ۔ اتھ جنگس، روزِ عاشورہ کِس جنگس منٛز نہٕ ہٮ۪کان شرکت کٔرِتھ۔ تہٕ ٲخرس پتہٕ اَمی چیٖزٕ سۭتۍ، اَمے ٹۄپہِ سۭتۍ مران۔ ساروِیو وُچھ امام حسینن عظمت۔ أنۍ ٲسۍ، تِمن اوس نہٕ فِکرِ تران کِہیٖنۍ تہِ۔ امام شنٲسی ٲسٕکھ نہٕ کِہیٖنۍ تہِ۔ امام پرزنووُکھ نہٕ کِہیٖنۍ تہِ۔ امام توٚرُکھ نہٕ فِکرِ کِہیٖنۍ تہِ۔ بیٛاکھ شخصا عبداللہ حوزے، یہِ گژھان امام حسین علیہ السلامس نِش، امام حسین خۭمس پٔتۍ کِنۍ آسان دوٚب کھنان، امہِ پتہٕ اتھ منٛز نار تراوان تاکہِ یِم شٲمی کوٗفی گژھن نہٕ پُشتہِ سر حملہٕ کرٕنۍ، یِم گژھن نہٕ پٔتۍ کِنۍ حملہٕ کرٕنۍ کِہیٖنۍ تہِ۔ یہِ عبداللہ حوزے یِوان أمِس نِش، اَتہِ حسین، نظر کٔرِو، کیٛاہ اوسُکھ بدبیٖن بنٲومٕتۍ یِم اہل بیتن مُتعلق، کیٛاہ ٲسِکھ بدبیٖن بنٲومٕتۍ یِم یِمن آلِ علیَس مُتعلق۔ دوٚپنَس، حسین، ژٕ کیٛاہ کران؟ نار چھُکھ تیار کران۔ أسۍ ہے ژٕ وُنہِ نارس منٛز سوزوتھ، ژٕ کیٛاہ پانس خٲطرٕ پانے نار تیار کران؟ امام حسین علیہ السلامس ونان، ژٕ چھُکھ پانس خٲطرٕ پانے نار تیار کران۔ العیاذ باللہ، أسۍ سوزوتھ ژٕ وُنی نارس منٛز۔ ژٕ کیٛاہ چھُکھ گژھان پانہٕ یہِ کران؟ دَپان چھُس، ژےٚ کیٛاہ چھُے ناو؟ دَپان چھُس، مےٚ چھُ ناو عبداللہ حوزے۔ دَپان امام حسین علیہ السلام اَتھٕ زٕ تھوٚد تُلان، دَپان چھُس، خۄدایہِ، ییٚمِس ہٲوزِ ییٚتھۍ دُنیاہَس منٛز نارُک تَژَر کیٛاہ چھُ آسان۔ أمۍ سُنٛد گُر پانَے لاکَم چاران، عبداللہ حوزے سُنٛد گُر پانَے لاکَم چاران، دوران أمِس أتھۍ نارَس منٛز ژھٕنان، یُس نار امام حسین علیہ السلامَن ہُشار کَریٛاو، یُس نار امام حسینَن زالیٛاو۔ أمۍ زالیٛاو اَمہِ موٗجوٗب پٔتۍ کِنۍ گژھِ نہٕ کانٛہہ حملہٕ کَرُن، مگر گۄڈٕنیُک نفر یُس کربلاہَس منٛز واصلِ جہنم گوٚو، سُہ اوس عبداللہ حوزے۔ کَمہِ موٗجوٗب؟ امام حسینَس ووٚنُن یہِ کَتھ۔ کیٛاہ کوٚر امام حسینَن دُعا تہٕ ییٚمِس سۭتۍ کیٛاہ سَپُد؟ مگر تَمہِ پَتہٕ تہِ یِم اَتھ منٛز یِمَن حرامَن نال ووٚلمُت اوس، یِم نہٕ ہُشار گژھان کِہیٖنۍ تہِ، یِم نہٕ سَمجھان، یِمَن نہٕ فِکرِ تَران کِہیٖنۍ تہِ۔ بیٛاکھ اَکھ شخص یِتھَے کٔنٮ۪تھ، عبداللہ ابن ہانی، بدکار تریٖن اِنسان شٲمیو منٛز۔ أمِس حجاج ابن یوسف نِش یِوان، حجاج ابن یوسف اوس أمۍ سٕنٛدِ کھۄتہٕ خبیٖث۔ أمِس مُتعلِق عمر ابن عبدالعزیز، یُس اکھ، یعنی، خلیفہٕ اوس بنی امیہ منٛز، یہِ وَنان أمِس مُتعلِق کہِ یہِ اوس یوٗتاہ خبیٖث اِنسان، اگر أکہِ سایڈٕ أسۍ تمام دُنیہٕکۍ خبیٖث جمع کَروَکھ، یِم تھاوَکھ ترٛکرِ ہٕنٛدِس أکِس پوترَس پٮ۪ٹھ، بیٚکہِ سایڈٕ أسۍ حجاج ابن یوسف تھاوان، یہِ ترٛکرِ پوتُر گژھِ بۄن۔ مثال چھِ یِتھ کٔنۍ، اگر 10 کِلوٗ أکہِ سایڈٕ تھاوان، بیٚکہِ سایڈٕ 5 کِلوٗ تھاوو، 10 کِلوٗ وَسہِ بۄن، 5 کِلوٗ گژھِ ہیوٚر، وزن چھُ 10 کِلوٗ اَسہِ۔ دَپان، اگر دُنیہٕکۍ تمام خبیٖث أسۍ جمع کَروَکھ، یِم تھاوَکھ أکہِ سایڈٕ ترٛکرِ پوترَس پٮ۪ٹھ، بیٚکہِ سایڈٕ تھاوان أسۍ یہِ خبیٖث حجاج ابن یوسف، أمۍ سُنٛد ترٛکرِ پوتُر روزِ توتہِ بۄنہٕ، یہِ کھسہِ نہٕ ہیوٚر۔ یوٗتاہ چھُ یہِ خبیٖث اِنسان۔ أمِس نِش یِوان یہِ عبداللہ ابن ہانی، دَپان چھُس، حجاج، بہٕ چھُس تَتھ قبیٖلَس سۭتۍ رِشتہٕ تھاوان، یَتھ فضیٖلت واریاہ زیادٕ چھِ۔ فضیٖلت وٕچھِو، کیٛاہ چھِ سَمجھان شٲمی پنٛنِس پانَس؟ کیٛاہ چھُ بنی امیہ ہن یِمن ہوومُت کہِ تۄہہِ خٲطرٕ کیٛاہ چھُ فضیٖلت؟ کیٛاہ چھُ بنی امیہ ہن یِمن ووٚنمُت کہِ تۄہہِ خٲطرٕ چھُ فضیٖلت؟ دوٚپنَس، حجاج، بہٕ چھُس تَمہِ قبیٖلہٕ نِش یَتھ فضیٖلت ہا چھےٚ، واریاہ زیادٕ فضیٖلت چھےٚ۔ دوٚپنَس، گٔنٛزراو پنٛنہِ فضیٖلت، بہٕ وٕچھٕ ژےٚ کۄس کۄس فضیٖلت چھےٚ۔ دوٚپنَس، گۄڈٕنِچ فضیٖلت سٲنۍ، تمام سون خاندان، سون اہل و عیال، ییٚمہِ ساتہٕ جنگِ صفین سپُد، جنگِ صفین سپُد، سون تمام اہل و عیال اوس معاویہ سۭتۍ خلاف امیر المومنین علیہ السلامس جنگ کران۔ دوٚپنَس، واللہ، یہِ چھِ تُہنٛز ساروی کھۄتہٕ بٔڑ فضیٖلت۔ امیر المومنینس خلاف ٲسۍ جنگ کران معاویہ سۭتۍ، ییٚمِس امیر المومنینس متعلق پیغمبرن فرمو، حق مع علی، علی مع الحق۔ حق چھُ علی علیہ السلامس سۭتۍ، علی علیہ السلام چھِ حقس سۭتۍ۔ ییٚمہِ سایڈٕ علی علیہ السلام کھڑا گژھِ، اگر سُہ اَکُے نفر آسہِ، تَمے سایڈٕ گٔژھۍزیو کھڑا۔ أمِس مُتعلِق دَپان چھُس، أسۍ سٲری ٲسۍ، سون تمام خاندان اوس، ہانی خاندان اوس سورُے علی علیہ السلامس خلاف أمِس سۭتۍ جنگ کران۔ دوٚپنَس، یہِ چھےٚ تُہنٛز ساروی کھۄتہٕ بٔڑ فضیٖلت۔ دوٚپنَس، دوٚیِم کٲم کیٛاہ چھےٚ؟ دوٚیِم کٲم گٔنٛزراو۔ دوٚپنَس، دوٚیِم کٲم چھےٚ یہِ کہِ سانہِ خاندان چو زنانو چھُ نذر کوٚرمُت، نیاز کوٚرمُت کہِ اگر امام حسین علیہ السلام شہیٖد گژھِ، أسۍ کرو اکھ اکھ زٔنۍ کرِ 10 10 اوٗنٹ قۄربان اتھ خوشی منٛز، اگر حسین علیہ السلام شہیٖد گژھِ۔ یہِ چھُ بدبیٖن آمٕتۍ کرنہٕ۔ یہِ چھُ آمُت یِمن نِش، یعنی اہل بیتن نِش آمُت دوٗر کرنہٕ۔ فِکرِ نہٕ توٚرمُت اہل بیت کیٛاہ چھُ، ووٚنمُت نہٕ یِمن اہل بیت کیٛاہ چھُ، واتنومُت نہٕ یِمن تامَتھ اہل بیت کیٛاہ چھُ۔ دوٚپنَس، ترٛیٚیِم فضیٖلت وَنے بہٕ۔ دوٚپنَس، معاویہن کرے أکِس زمانس منٛز اعلان، امیر المومنینس گژھِ پرٛٮ۪تھ أکِس ممبرس پٮ۪ٹھ بد یُن وننہٕ، سب یُن وننہٕ، لیٚکہٕ یِنۍ کرنہٕ، کٲشرٮ۪ن لفظن منٛز وَنو أسۍ۔ اتھ حدیثس تہِ وٕنکیٚنس واریاہ زیادٕ انکار کران، اگر چھُ خود اہل تسنن سٕنٛز کتابن منٛز یہِ موجود چھُ کہِ اعلان آو کرنہٕ امیر المومنین علیہ السلامس ؤنِو سا ممبرن پٮ۪ٹھ بد، لیٚکہٕ کٔڑِو امیر المومنینس۔ پتہٕ اگر کٲنٛسہِ مٔشِتھ گژھِ ہے، تٔمِس ٲسۍ ونان، یہِ سۄنتہِ رسول کیازِ گٔے مٔشِتھ؟ یہِ امیر المومنینس لیٚکھ کڑُن اوسُکھ بنومُت سۄنتہِ رسول۔ یہِ سۄنتہِ رسول کیازِ گٔے مٔشِتھ؟ دوٚپنَس، اتھ وقتس منٛز ییٚلہِ معاویہن یہِ اعلان کوٚر امیر المومنین علیہ السلامس پٮ۪ٹھ کٔڑِو سا لیٚکھہٕ، سون قبیلہٕ اوس سُہ اکھ وٲحد قبیلہٕ یُس نہٕ فقط امیر المومنین سۭتۍ لیٚکھہٕ اوس کڑان کِہیٖنۍ، بلکہِ ٲسۍ أسۍ اتھ منٛز حسنین تہِ انان، اتھ منٛز حضرت زہرا سلام اللہ علیہا تہِ انان۔ یعنی أسۍ ٲسۍ نہٕ امیر المومنین سۭتۍ لیٚکھہٕ کڑان کِہیٖنۍ تہِ نہٕ، تٔمِس علاوٕ ٲسۍ أسۍ امام حسنین، یعنی امام حسن، امام حسینس تہِ لیٚکھہٕ کڑان، حضرت زہرا سلام اللہ علیہا تہِ لیٚکھہٕ کڑان۔ یہِ کار اوس کٕمو کوٚرمُت؟ بنی امیہ ہن یِمن لُکن پٮ۪ٹھ، تاکہِ یِمن گژھِ نہٕ امام فِکرِ ترُن کِہیٖنۍ تہِ نہٕ، تاکہِ یِم گژھن امامس نِش بدبیٖن گژھٕنۍ، تاکہِ یِم گژھن امامس نِش دوٗر گژھٕنۍ۔